دوٚپنَس، ہے، مےٚ وَن تہٕ ژٕ، مےٚ ہسا چھُ یِتھ پٲٹھۍ لٔڑکہٕ، سُہ چھُ گوٚمُت، ہسا یہِ، تیز چھُ تٔمِس گوٚمُت مِزاج، دٮ۪ماغ گوٚمُت تٔمِس تیز، تہٕ سُہ چھُنہٕ کُنہِ جایہِ قرارا ورارا کران۔ أمۍ پرُژھ أمِس اورٕ، دوٚپنَس، کَمہِ حالتہٕ، کیٛاہ حِساب کِتاب؟ أمۍ ووٚنُس یورٕ، دوٚپنَس، نہ، یہِ پیٚیہِ وٕچھُن۔ چھوٚل تٔمۍ اَتھٕ بُتھ، ٹھیٖک۔ پَرِ تٔمۍ نٮ۪مازِ زٕ رکٲژ، کوٚر تٔمۍ مرکب پَنٕنۍ پٲٹھۍ۔ تَمہِ پَتہٕ ووٚن تٔمۍ أمِس، دوٚپنَس، ہے چاچا، وٕنِس تام اوسُکھ ژٕ بے خبر، ژےٚ چھِی معٲفی۔ ٹھیٖک۔ سُہ نہ سا چھُنہٕ دیوان پیوان، چھُنہٕ سُہ پاگل واگل، چھُنہٕ سُہ کینٛہہ۔ سُہ ہسا چھُ وقتُک قطب، مگر اَتھ لَگہِ السلام علیکم جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں زیارت شریف امب صاحب ییر کی۔ اس زیارت شریف کے بارے میں ہمیں بھی نہیں پتا ہے کہاں سے جانا ہے، البتہ ہم نے سنا ہے ہندوارہ روڈ سے ہمیں جانا ہے اور ہم پہنچیں گے لنگیٹ، پھر لنگیٹ سے ہمیں پتہ کرنا پڑے گا کہاں پہ ہے زیارت۔ جی، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ، قوت الا باللہ۔ آج آپ نے ویڈیو کو پورا دیکھنا ہے اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو سبسکرائب ضرور کرنا ہے۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی، الحمدللہ، ہم پہنچ چکے ہیں your. یہاں سے ہمیں جانا ہے زیارت شریف پہ۔ یہاں سے راستہ تھوڑا خراب ہے۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف پہ۔ سامنے آپ دیکھ سکتے ہو، زیارت شریف ہے اور اسی کے ساتھ میں ہے مسجد شریف بھی۔ جی، آئیے اب اندر چلتے ہیں زیارت شریف پہ۔ اللہ اکبر۔ جی، یہاں سے راستہ جا رہا ہے اندر زیارت شریف پہ۔ اللہ اکبر۔ زیارت فقیر ملت حضرت امب صاحب یور رحمت اللہ علیہ۔ سلمان وُچھان آسے خواب لاران ڈیوٹھون آچنا کوٚت حض گژھکھ یا مصطفیٰ، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سُہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹتا مانہِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول، روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل محمد وأصحاب محمد وآل بیته وأزواج محمد۔ مہروی مدنی لال گل ول مال کریو از سال یہِ چانہِ کلے ول پیال بر بریو۔ چھُس بہٕ بیمار از مےٚ خبرا ہے زِ ہے۔ کُس کُس بیمار کٔرِو آلو چھُس بہٕ بیمار، از مےٚ خبرا ہے زِ ہے۔ ٹاٹھۍ نبیو سون ساتھا عزیز ہے۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ مےٚ چھُ ناو غلام محمد حجام۔ غلام محمد حجام۔ حضرت، اَسہِ ؤنۍ تو اَمہٕ ببنِس بارس منٛز، یِمن کیٛاہ اوس ناو؟ أمِس اوس اصل پنُن ناو اوس أمِس، اسمِ ذات یَتھ وَنو، سُہ اوس أمِس غلام احمد حجام۔ غلام احمد حجام۔ آ۔ یِم کَتہِ ٲسۍ روزان حض؟ یِم ٲسۍ روزان ییٚتی سِپاہی یور چھِ یَتھ وَنان۔ سِپاہی یور؟ سِپاہی یور۔ یِم ٲسۍ ییٚتی روزان؟ یِم ٲسۍ ییٚتی روزان، آ۔ تہٕ بابہٕ صٲبَس اوس أمِس ناو عبدالرحمان حجام۔ عبدالرحمان۔ عبدالرحمان حجام۔ آ۔ ٹھیٖک حض۔ کٲم کار ٲسۍ یِم کران زٔمیٖندٲری تہِ، أمۍ سُنٛد بابہٕ صٲب۔ بیٚیہِ اوس سُہ کران یہِ حجامت تہِ، بیٚیہِ اوس سُہ کران حکمتس سۭتۍ تہِ۔ ٹھیٖک حض۔ تھوڑا بہت اوس حکمتس سۭتۍ، مگر تَمہِ وقتٕچ حکمت۔ کوٗتاہ ٹایما گوٚو؟ اَتھ گوٚو 1905 چھُ أمِس ڈیٹ آف بٔرٕتھ۔ 1905 ڈیٹ آف بٔرٕتھ۔ 1905۔ تہٕ پتہٕ کر گٔے یِم وفات، یِم دُنیا پٮ۪ٹھ کر کوٚرُکھ یِمن؟ پتہٕ ٲسۍ یِمن 1905، یِمن اوس ڈیٹ آف بٔرٕتھ چھُ یِمن 1905۔ تَمہِ پتہٕ ییٚلہِ یہِ بوٚڑ پہنَس گوٚو، پتہٕ ترٛوو یہِ مٲلۍ سکوٗل لنگیٹ۔ لنگیٹ۔ لنگیٹ سکوٗل اوس تِمن دۄہن ترٛیٚیِمہِ تامَتھ۔ ٹھیٖک، ٹھیٖک۔ پتہٕ کوٚر أمۍ تَتہِ ترٛیٚیِمہِ پاس۔ ٹھیٖک۔ پتہٕ گوٚو یہِ جناب عٲلی، یہِ چھُ مہاراجا ہری سنگھُن دور چھُ یہِ۔ مہاراجا ہری سنگھ۔ آ، یہِ چھُ ڈوگرا شٲہی ہُنٛد دور۔ ٹھیٖک۔ پتہٕ گوٚو یہِ پرنہِ ورمُل۔ بارہمولہ۔ بارہمولہ۔ ٹھیٖک۔ بارہمولہ اوس یہِ سیونتھ کلاسس منٛز پران۔ ٹھیٖک، ٹھیٖک۔ پتہٕ گُزرے أمِس گرِ مٲج۔ پتہٕ اوٚن یہِ مٲلۍ گرٕ۔ دوٚپنَس، "وۄنۍ گوٚو پَرُن لیکھُن یُتُے۔" گٔے کٲم کار۔ وۄنۍ گٔے کَرُن گرِ کٲم کار۔ پتہٕ اوس یہِ کینٛہہ ٹایما گرِ، ؤرِیَس دۄن ؤرِیَن، أتھۍ منٛز آو أمِس کرنہٕ نیتھٕ۔ پتہٕ زاے أمِس بٔچی اکھ۔ خاندارنۍ ٲس أمِس وۄرمُلِچ۔ پتہٕ مۄیہِ تِم دۄنوَے ماجہِ کورِ زٕ 21 دۄہن منٛز۔ ہاے ہاے۔ تِم آسہٕ، مطلب، یہِ ہسا یہِ، سُہ اوس 21 دۄہن ہٕنٛز بٔچی، أتھۍ لۄژ حسابسٕے منٛز گُزرے تِم دۄنوَے ماجہِ کورِ۔ ٹھیٖک، ٹھیٖک۔ تَمہِ پتہٕ اوس یہِ أکِس ؤرِیَس گرِ بِلکُل ٹھیٖک پٲٹھۍ پَنُن پان کاربار کران۔ اچانک گوٚو أمِس یہِ راز منکشف۔ یَتھ فقیٖری منٛز یہِ گوٚو، یہِ راز گوٚو أمِس اچانک منکشف۔ یہِ کِتھ کٔنۍ سپدیو تٔمِس؟ یہِ لوٚگ نہٕ پتہ کٲنٛسے، یہِ کِتھ پٲٹھۍ گوٚو أمِس۔ ٹھیٖک۔ پتہٕ اوس یہِ جناب عٲلی حضرت اوس نہٕ یہِ گرِ قرار کران کِہیٖنۍ۔ پتہٕ اوس أمِس مول تھاوان بنٛد، بیٹہِ کٔرِتھ۔ أمِس آس منٛز چھُ آسان پوٚت مثلاً بیٹہِ کٔرِتھ، گنٛڈ کٔرِتھ اوس أمِس آسان۔ اَمہِ دۄہ کیٛاہ ایجا ٲس یِمَن؟ اَمہِ دۄہ چھِ ٲسمٕژ أمِس ایج یِہے تقریٖباً 20-25 ہیوٗ آسہِ یہِ ایج۔ 20-25 ہیوٗ۔ گوٚو لۄکُٹ چھُ اوسمُت۔ آ، بِلکُل، آ، یِمَن دۄہَن اوس أمِس سُے ایج۔ ٹھیٖک۔ تہٕ پَتہٕ اوس یہِ کینٛہہ کالا، ؤرِیَس دۄن ؤرِیَن کوٚرُکھ أمِس، یہِ آو نہٕ مطلب پہچان گٔے نہٕ أمۍ سٕنٛز کِہیٖنۍ۔ أمۍ سٕنٛدِس مٲلِس، سُہ اوس دَپان، یہِ ہسا چھُ گوٚمُت۔ ییٚمہِ حِسابہٕ آ، یہِ ہسا چھُ گوٚمُت بدحواس، یہِ چھُ گوٚمُت، یہِ ہسا یہِ کٲشِر پٲٹھۍ دٮ۪ماغ چھُ أمِس گوٚمُت ڈوٚلمُت۔ صحیح کَتھ۔ أمۍ سُنٛد مطلب اوس یی۔ پَتہٕ أنِکھ أمِس واریاہ پیٖر پَرنہِ، تٲویٖز ترٛیش وغیرہ ہُہ یہِ، مگر أمِس گوٚو نہٕ کانٛہہ اثرا۔ یہِ اوس نہٕ اَتھ پنٛنِس پھیران کِہیٖنۍ۔ تَمہِ پَتہٕ کٔر کٲم، ییٚتہِ اوس اَسہِ اوٗنٛتۍ پورِ اَکھ جان بارسوٗ گَرا اَکھ، تِمَن ٲسۍ وَنان خواجہ مۄختہٕ۔ ٹھیٖک، ٹھیٖک۔ تِہُنٛد گَرٕ اوس یِوان سرینگرُک اَکھ پیٖر صٲب اَکھ، تٔمِس اوس ناو شمس الدیٖن پاندانی۔ شمس الدیٖن کاملی اوس سُہ لیکھان، مگر اوس پاندان روزان۔ پاندان۔ آ، سُہ آو اور، پَتہٕ گوٚو أمۍ سُنٛد مول تٔمِس نِش۔ بِلکُل۔ دوٚپنَس، ہے، مےٚ وَن تہٕ ژٕ، مےٚ ہسا چھُ یِتھ پٲٹھۍ لٔڑکہٕ، سُہ چھُ گوٚمُت، ہسا یہِ تیز چھُ تٔمِس گوٚمُت مِزاج، دٮ۪ماغ گوٚمُت تٔمِس تیز، تہٕ سُہ چھُنہٕ کُنہِ جایہِ قرارا ورارا کران۔ أمۍ پرُژھ أمِس اورٕ، دوٚپنَس، کَمہِ حالتہٕ، کیٛاہ حِساب کِتاب؟ أمۍ ووٚنُس یورٕ، دوٚپنَس، نہ، یہِ پیٚیہِ وٕچھُن۔ چھوٚل تٔمۍ اَتھٕ بُتھ، ٹھیٖک۔ پَتہٕ تٔمۍ نٮ۪مازِ زٕ رکٲژ، کوٚر تٔمۍ مرقب پَنٕنۍ پٲٹھۍ۔ تَمہِ پَتہٕ ووٚن تٔمۍ أمِس، دوٚپنَس، ہے چاچا، وٕنِس تام اوسُکھ ژٕ بے خبر، ژےٚ چھِ معٲفی۔ ٹھیٖک۔ سُہ نہ سا چھُنہٕ دیوان پیوان چھُنہٕ سُہ، پاگل واگل چھُنہٕ سُہ کینٛہہ۔ سُہ ہسا چھُ وقتُک قُطُب، مگر اَتھ لَگہِ واریاہ وقت۔ اَتھ لَگہِ وقت۔ اَتھ لَگہِ وقت۔ سُہ ترٛٲیزٮ۪ن ژٕ یَلہٕ، تَتھ سۭتۍ کٔرۍزٮ۪ن ژٕ چھیڑ چھاڑ کینٛہہ۔ یوٚت گژھِ توٚت، یَتھ اَنٛدَس گژھِ تَتھ اَنٛدَس۔ پَتہٕ آو أمۍ سُنٛد مول گَرٕ تہٕ ترٛووُن گَرِ یَلہٕ۔ پَتہٕ اوس یہِ اکثر زیادٕ پَہنَس رفیع آبادَس منٛز، سوپورَس منٛز، بارہمولاہَس منٛز اوس یہِ زیادٕ پَہنَس روزان۔ ٹھیٖک، ٹھیٖک۔ کوٚڑ یہِ واریاہ ٹایم اَتہِ۔ اَدٕ کیٛاہ، یہِ چھُ مطلب أمۍ سُنٛد ابتدٲیی، مگر أمِس اوس نہٕ مطلب کُنہِ چیٖزٕچ لالٕچ۔ یہِ اوس مجذوٗب اوس یہِ۔ یہِ اوس نہٕ مطلب، یہِ اوس اَمہِ حالہٕ، یہِ اوس لاگان پَلو تہِ، یہِ اوس دستار تہِ گنٛڈان، یہِ اوس ٹوپۍ تہِ لاگان۔ ٹھیٖک۔ مگر یہِ یَتھ أسۍ مجذوٗب چھِ وَنان، ٹھیٖک۔ تَمہِ آیہِ اوس نہٕ یہِ کینٛہہ۔ یہِ اوس فنا فی اللہ۔ فنا فی اللہ اوس۔ مجذوٗب چھُ آسان، مطلب، تٔمِس چھُ آسان مَس تام یوٚت تامَتھ زیوٗٹھ۔ ٹھیٖک، ٹھیٖک۔ سُہ چھُنہٕ زانٛہہ شیو کران، سُہ چھُنہٕ زانٛہہ مَس کاسان، سُہ چھُنہٕ زانٛہہ نَم کاسان، یُس مجذوٗب آسہِ۔ صحیح کَتھ۔ اگر کانٛہہ یِیَس، سُہ کاسٮ۪س کَرٮ۪س تہٕ سُہ ما چھُ کران پانَے؟ تہٕ یہِ اوس شیو تہِ کران، یہِ اوس مَس تہِ کاسان، یہِ اوس پَلو تہِ بدلاوان اَصٕل پٲٹھۍ۔ تہٕ مگر فقیٖر اوس یہِ۔ فقیٖر اوس۔ آ، قلندر اوس قلندر۔ یہِ کیٛاہ سا یہِ وَنہِ، تَتھ اوس نہٕ پھیرٕ گژھان کِہیٖنۍ۔ آ۔ تہٕ أمِس ٲسۍ تِمَن دۄہَن تَتھ وقتَس منٛز یِوان دۄہَس 4000، 5000، 3000، 2000 لُکھ ٲسۍ أمِس نِش یِوان۔ ٹھیٖک۔ لنگر اوس چلان، 200، 300، 400 ترٛامہِ ٲسۍ لگان دۄہَس راتَس۔ ٹھیٖک۔ راتَس دۄہَس ٲسۍ آسان لوٗکھ یِوان گژھان۔ غریٖب غُربات یُس زَن اَتہِ زَن بیٚہہِ کانٛہہ 10 دۄہَن تہِ، 15 دۄہَن تہِ، رٮ۪تَس تہِ بیٚہہِ کانٛہہ، دۄہَس زَن کھیٚیہِ کانٛہہ ژورِ پھِرِ تہِ بَتہٕ، کانٛہہ وَنہِ ہٮ۪س نہٕ یا یہِ وَنہِ نہٕ زانٛہہ کٲنٛسہِ، ژٕ کیٛازِ بیوٗٹھُکھ ییٚتہِ، ژٕ کیٛازِ کھیوٚتھ دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ بَتہٕ؟ ٹھیٖک۔ یہِ اوس نہٕ سوالٕے کانٛہہ۔ ٹھیٖک۔ پانہٕ اوس یہِ لاطمع، أمِس اوس نہٕ، پونٛسہٕ ٲسۍ أمِس یِوان، یہِ اوس نہٕ رَٹان کینٛہہ۔ أمِس ٲسۍ پَلو یِوان، پونٛسہٕ یِوان، باقٕے چیٖز یِوان، توٚمُل اوس یِوان، کھنٛڈ اوس یِوان، کَٹھ ٲسۍ یِوان، کۄکَر ٲسۍ یِوان، داند ٲسۍ یِوان۔ یہِ اوس نہٕ اَتھٕ لاگان اَتھٕ وَتھٕ کینٛہہ، نہ اوس یہِ کانٛہہ تجویٖزا دِوان پنٛنہِ طرفہٕ۔ یہِ اوس اَکٕے تجویٖز دِوان، بَب کھیٛانٲیِکھ حض یِم پٔژھۍ۔ ٹھیٖک۔ یہِ اوس دَپان، صرف کھیٛانٲیِکھ یِم لوٗکھ یِم اورٕ یِوان چھِ، یِمَن کٔرِو خدمت، یِم کھیٛانٲیِکھ۔ ٹھیٖک۔ اَدٕ کیٛاہ۔ یِمَن کُس اوس پَنُن رہبر؟ رہبر ووٚن مےٚ تَوَے ٲدۍ گۄڈٕنٮ۪تھٕے، یہِ لوٚگ نہٕ پَتہ کینٛہہ أمِس کُس اوس پَنُن رہبر۔ یہِ اوس یانہٕ وَننہٕ کٲنٛسہِ؟ نہ، یہِ ووٚن نہٕ أمۍ زانٛہہ کٲنٛسہِ۔ نہ پرٛژھ أمِس کٲنٛسہِ، نہ لوٚگ پَتہ کٲنٛسہِ۔ یہِ گوٚو نا ہَٹہٕ مَٹَے أمِس۔ یہِ گوٚو ہَٹہٕ مَٹَے، آو یہِ راز أمِس، یہِ چھُ منکشف گژھان کٲنٛسہِ۔ یہِ چھُنہٕ پَتہ، اَتھ چھُنہٕ لَگان پیٖر سُنٛد پَتہ کینٛہہ۔ پیٖر چھُ اَتھ آسان قلندری، یہِ چھُ آسان پیٖر۔ آسہِ، آسہِ۔ پیٖر وَرٲے چھُنہٕ یہِ آسان کینٛہہ، مگر أمۍ سٕنٛدِس پیٖر سُنٛد چھُنہٕ پَتہ لَگان کِہیٖنۍ۔ یہِ کَتیُک آسہِ، کیٛاہ آسہِ، کیٛاہ نہٕ۔ أمِس ٲسۍ مُریٖد پَتہٕ تَمہِ پَتہٕ یِوان؟ آ، مُریٖد یِوان، وٕنکیٚنَس تہِ یِوان۔ کَتہِ پٮ۪ٹھ چھِ مُریٖد یِوان؟ واریاہَن جایَن پٮ۪ٹھ، سرینگر پٮ۪ٹھ یِوان۔ صحیح کَتھ۔ پٹنٕکۍ یِوان، بارہمولہٕکۍ یِوان، سوپورٕکۍ یِوان، زنگیرٕکۍ یِوان، رفیع آبادٕکۍ یِوان۔ تہٕ اَکھ گٔے مُریٖد، بیٛاکھ گٔے طٲلب، مطلب تِمو چھِ بیعت کٔرمٕژ یِمَن سۭتۍ کِنہٕ تِم چھِ؟ یِمو مطلب بیعت آسہِ نہ کٔرمٕژ، تِم آسان تِم گُزرے۔ تِم گُزرے سٲری۔ ٹایم۔ تَنہٕ گوٚو واریاہ ٹایم۔ 53 ؤری گٔے یِمَن گُزریمتِس۔ کوٗتاہ حض؟ 53 ؤری۔ 53 ؤری گٔے یِمَن۔ 30 دسمبر 1968 چھُ یہِ گُزریومُت۔ ٹھیٖک حض۔ 30 دسمبر 1968 منٛز چھُ یہِ گُزریومُت۔ ٹھیٖک، ٹھیٖک۔ ییٚلہِ تِم پانَے ووت تَتہِ پٮ۪ٹھ وۄنۍ تام کوٗتاہ ٹایم گوٚو؟ مطلب، یہِ سلسلہٕ پَکلیو نہٕ پَتہٕ برونٛٹھ کِہیٖنۍ حض؟ نہ، یہِ پوٚک نہٕ، فقیٖری لحاظ پوٚک نہٕ یہِ برونٛٹھ کِہیٖنۍ۔ مطلب، ہر جایہِ بیٚہہِ بیٛاکھ، سُہ بیوٗٹھ نہٕ کِہیٖنۍ۔ پَتہٕ رٔٹ نہٕ یہِ جاے کٲنٛسے۔ نہ۔ ٹھیٖک۔ تہٕ وۄنۍ چھِ یِوان لوٗکھ یِتھ کٔنۍ، تِمَن نیران حاجت۔ گژھان، کھٮ۪وان چٮ۪وان، بغٲر چیٖز رَنان پَکان، کٲنٛسہِ کۄکُر آسہِ مارُن، کَٹھ آسہِ مارُن، تَتھ چھَنہٕ کانٛہہ رُکاوَٹ، کھٮ۪وان چٮ۪وان اَصٕل پٲٹھۍ۔ حاجت چھِ نیران پنٛنٮ۪ن۔ حاجت دِوان چھُ اللہ تعالیٰ تہٕ أمۍ سُنٛد گوٚو دعا۔ گژھان چھِ یِہٕنٛدۍ دعا۔ فقیٖر سُنٛد گوٚو دعا۔ ٹھیٖک حض۔ یہِ چھُ فقیٖرَن ہُنٛد گوٚو دعا۔ أہٕنٛز کینٛہہ کراماتہ چھےٚ یُس تۄہہِ پَتہ چھُو یا بوٗزمُت چھُو کینٛہہ؟ شُمار بدی أمۍ سٕنٛز کرامات۔ کانٛہہ سا سُہ کرامات یہِ ؤنۍ تو اَسہِ تِمو منٛز۔ واریاہ کرامات چھِ أمۍ سٕنٛز، واریاہ، واریاہ۔ شُمارا چھُنہٕ کانٛہہ۔ ٹھیٖک۔ آ، کۭتیٛاہ بَنیٛاے أمِس نِش، یِمَن زَن لا علاج ٲسۍ، ٹھیٖک۔ تِم بَنیٛاے أمِس نِش لا علاج۔ یِم زَن علی جانَس نِش آیہِ واپَس، یِم زَن اَکھ بٮ۪مار اوس آمُت تَتہِ حض بمبئی پٮ۪ٹھ واپَس، لیڈی اَکھ ٲس سرینگرٕچ، سۄ گٔے ییٚتہِ ٹھیٖک۔ ییٚتہِ گٔے ٹھیٖک۔ ییٚتہِ گٔے ٹھیٖک۔ سُہ اوس پیرِس تامَتھ یِوان یور، سۄ آسہِ وۄنۍ گُزریمٕژ۔ ٹھیٖک۔ تہٕ تَنہٕ گٔے تقریٖباً 10-15 ؤری گٔے تٔمِس یور یِنَس۔ تہٕ یِتھَے پٲٹھۍ گوٚو واریاہ، دُنیا اوس یوٚت واتان۔ سٲری ٲسۍ وَنان کہِ اَسہِ ووت ییٚتہِ خٲر۔ اَسہِ ووت خٲر۔ وٕنکیٚنَس تہِ چھِ لوٗکھ وَنان، اَسہِ ووت ییٚتہِ خٲر۔ ٹھیٖک، ٹھیٖک حض۔ یہِ ناو بوٗزِتھ چھِ لوٗکھ کیٛاہ زبردست احترام کران أمۍ سُنٛد ناو بوٗزِتھ۔ تہٕ مےٚ چھُ پانَس یُتھ، مطلب، بہٕ چھُس نہٕ اَمہِ نِش بے خبر کِہیٖنۍ۔ یِم ؤری یہِ گُزریٛاو، تِم ؤری اوسُس بہٕ پَران سیونتھَس۔ سیونتھَس حض۔ سیونتھَس۔ تُہۍ چھِو لۄکٕٹۍ ٲسمٕتۍ۔ یِم کِتھ کٔنۍ زٲنِکھ تُہۍ؟ یِم صٲبَس سۭتۍ چھُو تُہۍ کانٛہہ رِشتہٕ تھاوان کِنہٕ نہ؟ بہٕ گوس أمِس بٮ۪نتھٕر۔ تُہۍ چھِو یِمَن بٮ۪نتھٕر حض؟ آ، بہٕ گوس أمِس بٮ۪نتھٕر، یہِ گوٚو مےٚ مام۔ یہِ گوٚو تۄہہِ مام۔ آ، میٛٲنۍ مٲج ٲس یِمو رٔٹمٕژ گَرِ، تٔمِس اوسُکھ گَرِ کوٚرمُت یِمو۔ ٹھیٖک۔ خانٛدر، تٔمِس اوس یِمو اوٚنمُت گَرِ پٮ۪ٹھ۔ یعنی تٔمِس اوس کوٚرمُت یِمو خانہٕ داماد۔ ٹھیٖک، ٹھیٖک۔ تہٕ سۄ گٔیے خانہٕ نِشیٖن، ٹھیٖک۔ دۄختَرِ خانہٕ نِشیٖن چھِ تِمَن وَنان۔ تہٕ تٔمۍ سُنٛد بَچہٕ گوس بہٕ، بہٕ گوس أمِس بٮ۪نتھٕر۔ ٹھیٖک حض۔ پَتہٕ روٗدُس اَتھ وراثتَس پٮ۪ٹھ تُہی۔ بٕے۔ ٹھیٖک۔ تہٕ وٕنکیٚنَس چھُس بہٕ یہِ کٲم۔ یہِ چھِ خدمتَس منٛز تُہی ییٚتہِ؟ خدمتَس منٛز یِوان چھِ یہِ أسی، آ۔ ٹھیٖک حظ چھُ۔ سورُے کینٛہہ، پوٚژھ کھیٛاناوُن، چاناوُن، چاے، بَتہٕ، یہِ کینٛژھا تیار آسہِ، ییٚمہِ حِسابُک آسہِ، تہِ کھیٛاناوُن أسۍ تہٕ اِنشاء اللہ الرحمن، اَسہِ تہِ گوٚو یہِ، مطلب، مےٚ تہِ گٔے پَنٕنۍ عُمر أتھۍ سۭتۍ۔ صحیح کَتھ، ٹھیٖک۔ بہٕ چھُس وٕنکیٚنَس 60، 65 وُہُر، مےٚ تہِ گٔے أتھۍ سۭتۍ پَنٕنۍ عُمر حظ۔ یِہوٚے کٲم کَرٕنۍ۔ ٹھیٖک۔ یِمَن چھِ کانٛہہ مُریٖد کانٛہہ یُس تُہۍ زٲنِوُن؟ واریاہ مُریٖد، شُمار چھُنہٕ کانٛہہ۔ شُمار چھُنہٕ کانٛہہ۔ آ، مطلب، بَڑیو مُریٖدو منٛز چھِ أمۍ سٕنٛدۍ مےٚ یِم زَن واریاہ بٔڑۍ افسر ٲسۍ ٹھیٖک۔ تَتھ وقتَس منٛز، تِمو بَڑیو افسرو منٛز یِم زَن أمِس نِش یِوان ٲسۍ۔ ٹھیٖک۔ تِمَن منٛز چھُ وٕنکیٚنَس حالے حیات، اللہ تعالیٰ تھٲینَس وارٕ کارٕ صحت سلامت، سُہ گوٚو پیٖر غلام حسن شاہ، سُہ اوس ڈائریکٹر جنرل پولیٖسَس۔ ٹھیٖک، ٹھیٖک۔ بیٚیہِ چھُ محمد دلاور میٖر صٲب، تٔمِس تھٲیِن اللہ تعالیٰ وارٕ کارٕ صحت سلامت۔ تہٕ سُہ تہِ چھُ یورٕ یِوان تہٕ بہٕ تہِ زانان ٹھیٖک پٲٹھۍ۔ ٹھیٖک حظ۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ تہِ واریاہ واریاہ۔ ٹھیٖک حظ۔ بٔڑۍ بٔڑۍ افسر ٲسۍ أمِس نِش یِوان۔ اَتھ چھُ شُمارا۔ کِہیٖنۍ۔ سرینگرٕکۍ ٲسۍ، اَڑٮ۪ن ہُنٛد ناو چھُ مےٚ یاد، أڑۍ چھِنہٕ مےٚ یاد کِہیٖنۍ۔ أڑۍ گُزریٛاے۔ ٹھیٖک۔ یَتھ گوٚو بیٚیہِ واریاہ تہِ اورٕ یورٕ۔ اَہَن حظ، ٹھیٖک۔ حالات بدلے۔ گژھان چھِ، گژھان چھِ۔ آ، حالات بدلے بدلے، ہُہ یہِ وغیرہ۔ بیٚیہِ گُزریٛاے، مطلب، کینٛہہ اوس ؤتھۍ پورِ عبدالمجیٖد لون، سُہ اوس SSP، سُہ تہِ اوس أمِس نِش یِوان۔ بٔڑۍ بارٕ افسر ٲسۍ أمِس نِش یِوان، بٔڑۍ بارٕ ٹھیکہٕ در ٲسۍ یِوان، ڈاکٹر ٲسۍ یِوان، پروفیسر ٲسۍ یِوان، انجینئر ٲسۍ یِوان، یِمن دۄہن یہِ پانہٕ حالے حیات اوس۔ وٕنکیٚنَس تہِ چھِ تِم یِوان، وٕنکیٚنَس تہِ چھِ یور واریاہ افسر یِوان۔ ٹھیٖک۔ آ، أمِس نِش چھِ تَتھ وقتَس منٛز یِوان فوجٕکۍ افسر تہِ۔ تَتھ وقتہٕ یِمن دۄہن یہِ پانہٕ حالے حیات اوس، فوجٕکۍ افسر ٲسۍ أمِس نِش یِوان، بٔڑۍ بارٕ افسر۔ تہٕ یِہُنٛد عُرسہِ مُبارک چھِ أسۍ مَناوان ییٚتہِ؟ سُہ چھِ أسۍ مَناوان، مگر برونٛٹھ ٲسۍ مَناوان سُہ أسۍ 9 شوال۔ 9 شوال۔ 9 شوال ییٚمہِ دۄہ یہِ گُزریٛاو، تَمہِ دۄہ اوس سانہِ تاریٖخُک حِساب اوس تَمہِ دۄہ قمری حِساب 9 شوال۔ 9 شوال۔ انگریزی اوس 30 دسمبر۔ 30 دسمبر۔ پَتہٕ گٔے یَتھ یِم حالات والات ہُہ یہِ خراب، وۄنۍ چھِنہٕ أسۍ تَمہِ آیہِ مَناوان کینٛہہ۔ وۄنۍ چھِ أسۍ مَناوان 11 دۄہ ژھۄٹرٲوِتھ۔ 11 دۄہ ژھۄٹرٲوِتھ۔ گٮ۪وُن وٮ۪وُن چھِنہٕ چَلان؟ نہ، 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 گٮ۪وُن پیوُن نہٕ، مٲلہٕ وٲلہٕ نہٕ کینٛہہ۔ اچھا۔ کَرِ بَتہٕ ترٛامہِ 10 ترٕٛہ ژتجی، اچھا۔ پوٚر ختمہِ شریٖفا۔ ٹھیٖک۔ تہٕ أڑۍ یِوان پانَے، اَڑٮ۪ن چھُ آسان پَتہ۔ ٹھیٖک۔ تِم چھِ یِوان اَتھ دۄہَس پٮ۪ٹھ۔ ٹھیٖک، ٹھیٖک۔ یا أڑٮ۪ن چھِ أسۍ پرٛژھان تہِ۔ ٹھیٖک۔ تہٕ نِباوان چھِ۔ یِمو چھِ کینٛہہ پَنٕنۍ کینٛہہ کلام، یہِ ٲس مےٚ شٲعری کران۔ نہ، شٲعری چھِنہٕ یِمو کٔرمٕژ حظ کینٛہہ۔ شٲعری چھِنہٕ یِمو زانٛہہ کٔرمٕژ۔ ٹھیٖک حظ۔ حالانکہِ تعلیٖم یافتہٕ ٲسۍ یِم۔ ٹھیٖک حظ۔ مگر شٲعری یا لیوٚکھمُت چھُنہٕ یِمو پنٛنہِ اَتھٕ کِہیٖنۍ۔ یا یِمو چھُنہٕ کانٛہہ ؤصیت کٔرمٕژ یہِ کہِ مطلب مےٚ چھُ پَنُن پٮ۪تٕر یا مےٚ چھُ پَنُن ہمساے یا مےٚ چھُ پَنُن کانٛہہ رِشتہٕ دار یا شہرُک چھُ یا وۄرمُجُک چھُ یا کانٛہہ چھُ، سُہ ہسا چھُ میٛانہِ پَتہٕ، مےٚ پَتہٕ میٛانہِ جایہِ۔ اچھا۔ یا کانٛہہ حوالگی چھِ تٔمۍ کٔرمٕژ، سۄ چھَنہٕ کَتھ کینٛہہ۔ ٹھیٖک حظ۔ مثلاً بہٕ زَن چھُس أمِس بٮ۪نتھٕر۔ بہٕ چھُس بٮ۪نتھٕرٕے یوت، بیٚیہِ چھُس بہٕ خدمت گار۔ ٹھیٖک۔ لفظِ ترٛیش، تٲویٖز وغیرہ ہُہ یہِ، یہِ چھُنہٕ پھۄکھ وۄکھ، ترٛیش ویش یا کانٛہہ خبر ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ کِہیٖنۍ۔ نہ، سُہ چھُنہٕ سوالٕے۔ نہ ہیٚکہِ بیٚیہِ کانٛہہ ؤنِتھ۔ اگر یہِ کانٛہہ دعویٰ کَرِ، سُہ چھُ اَپُز وَنان۔ صحیح کَتھ۔ سُہ چھُ وَنان اَپُز۔ اَسہِ خٲطرٕ کیٛاہ نصیحت چھِ تہٕ بیٚیہِ ٲخرَس پٮ۪ٹھ حظ؟ بہٕ وَنہٕ، نصیحت چھِ یہِ کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، مےٚ تہِ، تۄہہِ تہِ، پَزِ روزُن پابنٛد کَتھ۔ اَسہِ پَزِ روزُن مُتقی۔ مُتقی۔ پرہیزگار پَزِ اَسہِ روزُن پرٛٮ۪تھ لحاظ دُنیاہَس منٛز۔ ٹھیٖک۔ چاہے أسۍ افسر آسو، زٔمیٖندار آسو، تٲجِر آسو، ٹھیکہٕ دار آسو، یہِ کِژھا أسۍ آسو، دُکاندار آسو، کُنہِ تہِ جایہِ، أسۍ گژھو آسٕنۍ مُتقی تہٕ پرہیزگار۔ ٹھیٖک، بِلکُل۔ دُنیا چھُ پوٚز۔ صحیح کَتھ۔ مگر دُنیا چھُ تیُتھُے پَکناوُن، یوٗتاہ شوٗبہِ۔ صحیح کَتھ۔ دُنیا چھُ تیوٗت پَکناوُن، یوٗت شوٗبہِ، یعنی ییٚمہِ سۭتۍ اِنسانَس پَنُن عاقبت بَچہِ۔ اگر اِنسان دُنیاہَس سۭتۍ ختم گوٚو، تیٚلہِ کیٛاہ اعتبار چھُ اَتھ دُنیاہَس؟ بے شک۔ تیٚلہِ چھُس کانٛہہ اعتبار؟ نٮ۪ماز چھِ پَرٕنۍ، پوٚز چھُ وَنُن، حقہِ حلال چھُ کھیوٚن، صحیح وَتھ چھِ ہاوٕنۍ بیٚکِس تہِ، پانہٕ تہِ چھُ پَکُن صحیح وَتہِ۔ بے شک۔ یہِ چھُ بوٚڑ بارٕ پیغام۔ صحیح کَتھ۔ بَس۔ یِہوٚے چھِ۔ بیٚیہِ چھِ زِندگی منٛز یُتُے یوت۔ أسۍ ٲسۍ اَکھ پرٛیَر اَکھ پَران لۄکچارَس منٛز۔ سۄ پرٛیَر ٲس، جس طرح سے ہو سکے اس پیارے رب کو یاد کر، آ کے دنیا میں نہ اپنی زندگی برباد کر۔ ییٚمہِ رنٛگہٕ اِنسانَس چَلہِ، تَمہِ رنٛگہٕ گژھِ خۄداے سٕنٛز یاد کَرٕنۍ۔ کَرٕنۍ۔ نٮ۪ماز گژھِ پَرٕنۍ، قرآن گژھِ پَرُن، رٕژ وَتھ گژھِ ہاوٕنۍ، رُت مَشوَرٕ گژھِ دیُن، خدمت گژھِ کَرٕنۍ، غریٖبَس غُرباتَس گژھِ واتُن۔ تٔمِس گژھِ واتُن، تٔمِس گژھِ اَتھٕ روٚٹ کَرُن۔ صحیح کَتھ۔ خۄداے سُنٛد، مطلب، خۄدا ژھانٛڈنٕکۍ چھِ واریاہ طریٖقہٕ۔ صحیح۔ اَکُے طریٖقہ چھُنہٕ کینٛہہ۔ ییٚمہِ سۭتۍ اِنسانَس چَلہِ، تَمہِ سۭتۍ گژھِ ژھانٛڈُن۔ صحیح۔ زِندگی گژھِ نہٕ اِنسان پَنٕنۍ برباد کَرُن کِہیٖنۍ۔ یہِ چھُ، مطلب، یہِ چھُ پرٛٮ۪تھ کانٛہہ یہِ پیغام دِوان، اَتھ چھُس بہٕ تہِ سۭتۍ۔ صحیح کَتھ حظ۔ یکتا پرست گژھِ روزُن۔ گژھِ نا روزُن۔ یکتا قۄدرٔتی پرست۔ کتھ اکھ۔ اَسہِ چھُ اَکُے بَنُن حظ۔ صحیح چھُ۔ اَسہِ خٲطرٕ کٔرۍتو وۄنۍ ٲخرَس پٮ۪ٹھ دُعا، بیٚیہِ سانٮ۪ن اللہ تعالیٰ تھٲینو وارٕ کارٕ صحت سلامت، بیٚیہِ تھٲینو پنٛنٮ۪ن گَرَن منٛز وارٕ کارٕ۔ آمیٖن۔ زِندگٲنی تھٲینو، اَصٕل وَتہِ پَکنٲیِو۔ آمیٖن۔ رُت کَرنٲیِن تُہٕنٛدِ دَستہٕ تہِ، میٛانہِ دَستہٕ تہِ۔ آمیٖن۔ بیٚیہِ تھٲینو بٲری تعالیٰ صحت سلامت، اَرِ جان ترقی دینو بٲری تعالیٰ۔ آمیٖن۔ بیٚیہِ تھٲینو صحیح وَتہِ پٮ۪ٹھ، اِسلامَس پٮ۪ٹھ، قرآن پَرنُک، روزٕ دَرنُک، آمیٖن۔ نٮ۪ماز پَرنُک دِیٖنو توفیٖق، رٕژ کامہِ کَرنُک دِیٖنو توفیٖق، اَصٕل اَصٕل کَرنُک دِیٖنو توفیٖق۔ آمیٖن۔ بیٚیہِ کٔرۍنو پَنٕنۍ حفاظت۔ آمیٖن۔ ییٚمہِ دُنیا تہِ تھٲینو صحت سلامت، تَمہِ دُنیا کٔرۍنو رُت۔ آمیٖن۔ تَتہِ بخشنو ایٖمانُک تاج۔ آمیٖن۔ سُہ چھُ سٮ۪ٹھاہ کینٛژھا۔ ربنا تقبل منا۔